چلان چھا تو سا تل سا اخ من تل سا زور صاحب اخ من تل جاي يشاز گانس مز لگی تي پليٹ اخ سگن اخ سگن گو گو خانس خلقن چھ نيت پاور شود روزا گو خانس چھ پاور لگی نماز گئی گو وچھاز تو یہ چھ گو خانس بایرل تھومو تمو لگی ہیٹر پليٹ ہیٹر پليٹ چلان چھا زی زور صاحب کاڑاز کاڑاز نبر انا جی تار وار وٹھ یہ آند ہیت کرس کاٹ پیٹھ آن کر سوس کاٹ کاڑاز نبر توت چھز اخ سیکنڈ اتھے کن انتن یور ات کراوس ٹیسٹ راس کھنڈ انا جی یور اتھے کن ٹھہرس زور صاحب تلا زی تراو سو یت آبس مز اکس یہ آب بالٹین تراون حس تراون حس تھو حس تھو حس تل حس لیدر موم جام لائٹ پونس